آداب دوستو، فردٕ پٮ۪نشن کہِ سلسلہٕ وار سیریز منٛز ووٚن اَسہِ وُنیُک تام تۄہہِ کرمچاری پٮ۪نشن 1995 کٮ۪ن اصوٗلن منٛز یِنہٕ والٮ۪ن پٮ۪نشنن مُتعلق، یِمن منٛز فردٕ پٮ۪نشن، نوکری نِش سبکدوش گژھن وول پٮ۪نشن، پوٗرٕ پٲٹھۍ معذوٗر گژھنس پٮ۪ٹھ ناخیز پٮ۪نشن، خاندار یا زٔنۍ وفات گژھنس پٮ۪ٹھ مۄنڈٕ پٮ۪نشن، پتھ کُن مۄنڈ نہ ترٛاونس پٮ۪ٹھ شُرۍ پٮ۪نشن وغیرہ شٲمِل چھُ۔ مگر تیٚلہِ کیٛاہ سپدِ، ییٚلہِ نہٕ فردس نہ آسہِ خاندارٮ۪ن تہٕ نہ آسنس بچہِ، مطلب فرد آسہِ انہور؟ دوستو، اکھ انہور شخص ہیٚکہِ پننہِ زندگی منٛز کٲنٛسہِ تہِ پنُن نامنیز بنٲیِتھ۔ یہِ نامنیز ہیٚکہِ نہٕ کُنہِ جمٲژ خٲطرٕ ٲسِتھ۔ نامنیز خٲطرٕ وٕچھِو سون بیٛاکھ اکھ ویڈیو، ییٚمِچ لِنک ڈسکرپشن باکسس منٛز چھےٚ آمٕژ دِنہٕ۔ مگر سوال چھُ پٲدٕ سپدان زِ اگر فردن آسہِ پننہِ زندگی منٛز نامنیز کٲنٛسہِ نہٕ بنوومُت، یِتھٮ۪ن حالاتن منٛز یِیہِ تٔمۍ سٕنٛدِس مٲلِس ماجہِ پٮ۪نشن دِنہٕ، یِم تٔمِس پٮ۪ٹھ منحصر آسان۔ گۄڈٕ یِیہِ مٲلِس پٮ۪نشن دِنہٕ، تَمہِ پتہٕ یِیہِ ماجہِ پوٗرٕ عمرِ تہٕ وٲنٛسہِ پٮ۪نشن دِنہٕ۔ دھیان تھاونٕچ کتھ چھِ زِ اگر فردٕ سٕنٛدِ وفات پتہٕ نوکری ترٛاونہٕ پتہٕ 36 رٮ۪تھ آسن گٔمٕتۍ تہٕ تٔمِس آسہِ مٮ۪مبرشِپ بنیمتِس 10 ؤری کھۄتہٕ کم گٔمٕتۍ، تیٚلہِ میلہِ تٔمۍ سٕنٛدِ نامنیٹ کٔرمٕتِس مٲلِس ماجہِ پٮ۪نشن۔ تہٕ یہِ پٮ۪نشن یِیہِ أکِس خاص اکاؤنٹ ذٔریعہٕ کینٛہہ رقم دِتھ تِمن وِڈرال پٮ۪نشن کِس صوٗرتس منٛز دِنہٕ۔ اتھ موضوعس پٮ۪ٹھ وٕچھِو سون بیٛاکھ اکھ ویڈیو، وِڈرال پٮ۪نشن، ییٚمِچ لِنک ڈسکرپشن باکسس منٛز چھےٚ آمٕژ دِنہٕ۔ تہٕ یِتھی باقٕے کینٛہہ ویڈیو وٕچھنہٕ خٲطرٕ مُختٔلِف ویڈیوز ہٕنٛز لِنک چھِ سانہِ ڈسکرپشن باکسس منٛز دِنہٕ۔ اُمید چھِ کہِ تُہۍ وٕچھِو تِم سٲری ویڈیو تہٕ گٔژھِو مُستفیٖد۔ تہٕ یہِ اوس کرمچاری پٮ۪نشن حٲصِل کرنُک اکھ ویڈیو۔ بیٚیہِ ہفتہٕ یِمو بیٛاکھ اکھ ویڈیو تۄہہِ برونٛٹھ کَنہِ۔ وۄمید چھِ کہِ تُہۍ روٗزِو سٲنۍ یِم ویڈیو وٕچھان تہٕ واتنٲیِو باقین تام۔ لایک تہِ کٔرۍزیو، سبسکرایب تہِ کٔرۍزیو تہٕ شیئر تہِ کٔرۍزیو، تاکہِ باقٕے تہِ سپدن مُستفیٖد۔ بِہِو خۄدایَس حوالہٕ۔ جے ہِنٛد۔